अऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। अजीज बचो बह छुस तुहंद वस्ताद अब्दुलरशीद डार गवर्नमेंट मिडल स्कूल तुर्कपुर पे। टाठो बचो इस 6वीं जमात मज आज सबक बह तुह परनावान छुस इस जन पतिम 2 दह मे वत परनावान यमुक अनवान छु हवा। टाठो बचो बह निम थोड़ा इस रात सबक पोर तोकन निम बह थोड़ा तवजह तुहंद तो तम पत करो सह सबक शुरू इस आज पारन छु। अस पोर रात अत मज मौजूद सर जन हवा वुचन खतर लिबार्टी मज तजुर्बे पेवान कर तथ मज क्या लोग अस टाठो बचो पाए अस यह लगान पाए हवास मज कम गैस कचा मकदार तुह याद मकदार अलबत् तल सा टाठो बचो तुम वनु सा मे नाइट्रोजन कचा मकदार मे रात तुह पर्नो कत फीसद कत 91%। ऑक्सीजन मकदार अल पल कोत टाठो बचो बस वन तुम वनु मे नाइट्रोजन न कह बल्कि ऑक्सीजन मकदार कचा हवास मज रात वो याद तुह मज क्या तुम शाबाश यह चुन 91%। तो नाइट्रोजन कोत 67%। ऑक्सीजन कत मज मे रात तुह टाठो बचो वन सा तुह याद ऑक्सीजन वन सा ऑक्सीजन कत मज मदद कर हाँ शाबाश शाबाश जालनस मज वेरी गुड वन सही कत मज कर ऑक्सीजन जालनस मज मदद कर। तो नाइट्रोजन क्या नाइट्रोजन सूरचन मज ऑक्सीजन सत रलित कह ऑक्साइड बनान इस रात इंसान तो बाकी जू जोतन हंद खतर क्या जरूरी ऑक्सीजन शाबाश शाबाश क्या जरूरी तिक ऑक्सीजन सानि जिस्म खतर जरूरी कपर निवान ऑक्सीजन शाबाश कस तुह मज याद शाबाश नस तिन वेरी गुड सेम क्या याद तुम कपर निवान वो क्या ऑक्सीजन ऑक्सीजन दोनों हंद खतर क्या इंसान क्या निवान कुल नश ऑक्सीजन क्या त्रावान टाठो बच योर वापस हाँ शाबाश कार्बन सह चवान कुल वो क्या खतर यह दिन मे ओकन तुह इशार बह कोर तुह रातुक जहन से मज टाठो बचो यह जन वह आज सबक पर्न थो तुह ओकन ख्याल तो करो आज शुरू। ऑक्सीजन शूशस मज खून सत रलान तो अंगस अंगस ताम वात वो टाठो बचो कोत ऑक्सीजन सान खतर जरूरी। ऑक्सीजन यह जन हवा निवान यह कोत वात शूशस मज ऑक्सीजन शूशस मज खून सत रलान तो अंगस अंगस ताम वात ऑक्सीजन चवान शूशस मज ग शूश पे नेरान जिस्म किस हर कुन अंगस तान वात जिस्मस दिवान वुशनेर तो गुजा शपरावनस मज करान मदद यह जन ऑक्सीजन ये सनिस शूशस तान वातान तत पे अंगस अंगस वातान तो यह क्या दिवान जिस्मस वुशनेर बेस खेन चेन खेवान टाठो बचो तथ शपरावनस मज मदद करान वुचान कुन सात मे रोदमुत गुजा मौजूद वजह क्या प्रॉब्लम तम वज अल्लाह ताला बचान शूश मज हेकान यह ऑक्सीजन सही पे सप्लाई बाकी जिस्म किन अंगन गि तवे सह परेशानी तम इंसान सदिस बदनस अंदर गह अल पल 1 किलोग्राम ऑक्सीजन वातुन। टाठो बचो इंसान सदिस जिस्मस कोता पर डे ऑक्सीजन जरूरत कम से कम 1 किलो यह गज ताज तो शुद्ध आसुन मगर टाठो बचो युस यह हवा युस यह ऑक्सीजन यह क्या गस आसुन ताज तो शुद्ध प्रथ कह यह गस ताज तो शुद्ध आसुन प्रथ कह दुह करान हवास आलू अत टाठो बचो यह चीज क्या जन दुह यह कम कस्मुक यह कमुक बहरहाल अम सत हवा गसान खराब आलूद गो गंद ग घास दुह पेट्रोल तो डीजल दुह या लकड़ यह दुह यह घास जालान कुन सात यह घास कुन सात पेट्रोल गाड़ या डीजल ज्यादा या लकड़
ژھۄٹھ تہٕ ڈیر زالنہٕ سۭتۍ ژھۄٹھ ڈیر زالنہٕ سۭتۍ پٲدٕ سپُدمُت دُہ تہِ چھُ بڑٕ مُضِر تہٕ پالتھیٖن دُہ چھُ زیادَے خطرناک. یُس أسۍ ٹاٹیو بچو عام أسۍ گامَن منٛز وٕچھان چھِ یُس أسۍ ژھۄٹھ چھِ جمع کران پتہٕ چھِ سانہِ ماجہِ بیٚنہِ نیران دَپان بہٕ ہسا زالہٕ ییٚلہِ یہِ زالان چھِ تُہۍ وٕچھِو سٲرسٕے گامَس چھُ پھیران دُہ تۄہہِ آسہِ تجرُبہٕ پتہٕ چھِ دِوان اَتھ نار تھوٚونَس تِنٛگلہٕ ہن ترٛٲیِتھ یہِ چھُ رات کٮ۪ن 2 پہرن دزان آسان وارٕ وارٕ مگر أمِس چھُنہٕ یہِ روزان خیال کینٛہہ أمِس یہِ کوٗتاہ چھُ ہوا خٲطرٕ مُضِر. لِفاف دُہ چھُ ساروٕے کھۄتہٕ زیادٕ موٹر گاڑٮ۪ن سکوٗٹرن روڈ دباوَن والٮ۪ن اِنجنن ہٕنٛدۍ دُہ سۭتۍ چھُ ہوا آلوٗد سپدان. یُس یہِ أسۍ وٕنکیٚنس گاڑِ چھِ استعمال کران چاہے موٹر گٲڑۍ ٲسۍتن سکوٗٹر ٲسۍتن یا روٗد دباوَن وول اِنجن چھُ یِم سٲری دُہ چھِ کیاہ چھِ کران ہواہس آلوٗد. یہِ دُہ چھُ ساینسی طٔریٖقو سۭتۍ کاپہِ اَنُن ضروٗری. وۄنۍ پزِ اَسہِ یہِ چیٖز کرُن أسۍ کِتھ پٲٹھۍ اَنہون یہِ دُہ کاپہِ کم کرنٕچ کوٗشِش. اَمہِ خٲطرٕ چھِ اَسہِ ساینسس ہٕنٛدۍ کٲم. اَسہِ پزِ اوٚنٛد پوٚک صاف تھاوُن. یہِ ہٮ۪کو أسۍ تیٚلہِ کم کٔرِتھ ییٚلہِ أسۍ پنُن اوٚنٛد پوٚک یتھ مکانس منٛز أسۍ بسان چھِ أمۍ مکانُک اوٚنٛد پوٚک گژھِ صاف آسُن. اگر اکھ مکان وول کرِ أمۍ سُنٛد اثر پیٚیہِ ہمسایس سُہ تہِ کرِ تٔمۍ سُنٛد پیٚیہِ بیٚکِس گوٚو محلہٕ صاف اکہِ محلُک اثر پیٚیہِ بیٚکِس محلس. یِتھ پٲٹھۍ گوٚو گام صاف اکہِ گامُک اثر پیٚیہِ بیٚکِس گامس. یِتھ پٲٹھۍ گوٚو اکھ قصبہٕ صاف. اگر أسۍ یِتھٕے پٲٹھۍ ٹاٹھیو بچو اتھ پٮ۪ٹھ عمل کرو تہٕ نٔتیٖجہٕ نیرِ اَسہِ سورُے سون ہیٚکہِ گام کیو شہر تہِ ہٮ۪کن صاف روٗزِتھ. کُلۍ کٔٹۍ چھِ ہوا صاف کران. یِم زن کُلۍ کٔٹۍ چھِ یِم چھِ سانہِ خٲطرٕ ساروی کھۄتہٕ زیادٕ ضروٗرت تِکیازِ یِم کیاہ چھِ کران ہوا صاف. یِم چھِ پنہٕ ؤتھرو ذٔریعہٕ کاربن ڈاے آکسایڈ پانس انٛدر شرٛپراوان تہٕ آکسیجن کران خٲرج. یِم زن یِم کُلۍ چھِ یِم چھِ پننیو پنہٕ ؤتھرو ذٔریعہٕ کاربن ڈاے آکسایڈ پانس انٛدر شرٛپراوان تہٕ آکسیجن چھُ اورٕ واپس تراوان یُس زن أسۍ چٮ۪وان چھِ. اَسہِ پزِ جنگلن ہٕنٛز رٲچھ راوٹھ کرٕنۍ. ٹاٹیو بچو اَسہِ سارنٕے پٮ۪ٹھ چھِ یہِ ذمہٕ دٲری بنان یِم زن سٲنۍ جنگل چھِ تِکیازِ سٲنۍ زندگی چھِ اللہ تعالیٰ سٕنٛدِس اَتھس منٛز. تمہِ پتہٕ چھُ اللہ تعالیٰ ہن یہِ اکھ ذٔریعہٕ تھوٚومُت یِمو نِش أسۍ یہِ آکسیجن چھِ حٲصِل کران. اَمہِ خٲطرٕ چھِ ٹاٹیو بچو سانہِ خٲطرٕ ضروٗری تۄہہِ گژھِ پننٮ۪ن مالٮ۪ن تہِ ونُن پننٮ۪ن ماجٮ۪ن تہِ ونُن یِم زن جنگل چھِ آسان پتہٕ چھِ تِم لۄکٕٹۍ کُلۍ ژٹان تِمن گژھِ ونُن ماجہِ گژھِ ونُن ماجی یہِ چھُ گُناہ مٲلِس گژھِ ونُن یہِ چھُ گُناہ. ہاں اگر اَسہِ لٔکٕر ضروٗرت چھِ مکان بناونہٕ خٲطرٕ روٚف سُہ پزِ اَسہِ ہوٚکھ تتہِ ژٹُن سۭتۍ تتھ پزِ نوٚو لاگُن. یژیٖل پٲٹھۍ پزِ نہٕ کُلۍ ژٹٕنۍ. اَسہِ پزن نہٕ تِتھ پٲٹھۍ ژٹٕنۍ یُتھ أسۍ سٲری کُلۍ کرو ختم ژٹٕنۍ ییٖتۍ کُلۍ ژٹنہٕ یِن تمہِ کھۄتہٕ زیادٕ گژھن رُونہٕ یِنۍ. بہتر گوٚو اگر أسۍ ییٖتۍ کُلۍ ژٹو تمہِ کھۄتہٕ اگر أسۍ اکھ کُل ژٹو 2 گٔژھۍ یِنۍ رُونہٕ. تُہۍ وٕچھِو وٕنکیٚنس یُس اَسہِ وجہ چھُ وٕنکیٚنس سانہِ کٔشیٖرِ منٛز سٲرسٕے دُنیاہس یُس زن وٕنکیٚنس اکھ بٔڑ پرابلِم کھڑا چھِ گٔمٕژ أسۍ چھِ وٕچھان روٗد چھُنہٕ وقتس پٮ۪ٹھ پیٚوان کینٛہہ. تمیُک تہِ چھُ وجہ یِہے اَسہِ بِگڑو ماحول ختم کوٚر اَسہِ کُلۍ کٔٹۍ ژٔٹۍ ماحولُک توازُنٕے ڈوٚل. توے چھُ روٗدٕ وِزِ گوٚژھ ییٚمہِ وِزِ اَسہِ روٗد اوس ضروٗرت تمہِ وِزِ چھُ تاپھ آسان ییٚمہِ وِزِ تاپھ چھُ ضروٗرت تمہِ وِزِ چھُ روٗد آسان. کُلۍ چھِ موسم ڈنٛجہِ تھاوان یہِ چھِ وجہ یِہے یہِ زن اَسہِ کُلۍ کٔٹۍ ژٔٹۍ موسمُک توازُن تہِ بِگڑیو ٹاٹھیو بچو. تُہۍ وٕچھِو اَسہِ پٔتمہِ ؤری وٕچھو أسۍ 4 کِنہٕ 5 نومبر پیوٚو شیٖن تمہِ سۭتۍ کیاہ گوٚو ییٚلہِ موسمُک توازُن بَدلیو تمہِ سۭتۍ گوٚو یہِ تمہِ سۭتۍ ووت نہٕ اَسہِ فٲیدٕ بٔلکہِ کیاہ گوٚو سٮ۪ٹھاہ نۄقصان. تمام کُلۍ یِم سٲنۍ ٲسۍ خاص کر مٮ۪وٕ کُلۍ تِم گٔے ختم. کُلۍ چھِ ماحول شُد تہٕ شُژ تھاوان. کُلۍ چھِ زٔمیٖنٕچ شوٗب. یِم زن کُلۍ چھِ یِم چھِ ماحولس سیوٚد تہٕ صاف تھاوان. کُلی چھِ زٔمیٖنٕچ شوٗب. تُہۍ وٕچھِو یتھ جنگلس منٛز أسۍ دِودار وٕچھان چھِ کوتاہ خۄشوُن چھُ سُہ جنگل گژھان. یتھ کوہس نہٕ ٹوٹل دِودار تتھ کیاہ چھِ أسۍ ونان بنجر. وۄنۍ کمہِ سۭتۍ چھُ شوٗب کُلیو سۭتۍ. یِتھ پٲٹھۍ انسان سٕنٛدِس کلس پٮ۪ٹھ مستہٕ سۭتۍ شوٗب چھُ یس نہٕ مس چھِ آسان کینٛہہ کٲنٛسہِ چھِ ژھٕنان کٲنٛسہِ تتھ کِس تتھ کیٛاہ ونان أسۍ ٹھۄلہٕ کلہٕ ونان أسۍ ٹیٖنہٕ کلہٕ ونان أسۍ. یِتھے پٲٹھۍ چھُ مس کلہٕ شوٗب. یِتھے پٲٹھۍ یِمن کوہن ہُنٛد شوٗب کیاہ چھُ جنگل
कुल कट टाठो बचो मे उम्मीद तुम वार पे सबक समझ आमुत इंशाल्लाह टाठो बचो सुबह करो इस सबक सवाल बे खाली जाए वगैरह तोतम दियो मे इजाजत खुदा हाफिज।